بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس 6، سبجیکٹ کشمیری، ڈیٹ کیٛاہ چھُ گوٚبرو؟ 22/9/2020۔ ٹاپک چھُ واریاہ زُوی ناوٕکۍ چھِ صرف مذکر ورتاونہٕ یِوان۔ واریاہ زُوی مطلب گوٚو لِوِنٛگ، یِم مطلب جاندار آسن۔ انگریزی پٲٹھۍ وَنان چھِ لِوِنٛگ، کٲشِر پٲٹھۍ وَنان چھِ زُوی۔ ناوٕتۍ، یِم ناو چھِ صرف مذکر رنٛگہٕ ورتاونہٕ یِوان۔ سمجھ چھُوا یِوان؟ شاباش۔ پوٗرٕ پٲٹھۍ تھٲیزیو گوٚبرو خیال۔ کٕنک، یہِ چھُ لِوِنٛگ تھِنٛگ۔ سمجھ چھُوا یِوان؟ سرٕف، موہ، پوشہٕ نوٗل، پوشہٕ نوٗل تہِ چھُ یِہوٚے، بوٚمبُر، کوکُر، ہاکھ، وانٛگُن، یہِ تہِ چھُ، مرژٕوانٛگُن، ٹنٛگ، دِودار، ٲر، ژوٗنٛٹھۍ، پھرٛس، لٲر، گاسہٕ، دانہٕ، تِلہٕ گۄگُل، اَمبُر، بیترِ، یعنی بیٚیہِ تہِ چھُس سۭتۍ کینٛہہ۔ یِم تھٲیزیو تُہۍ پوٗرٕ پٲٹھۍ ذہنَس منٛز، پننہِ نوٹ بُکَس پٮ۪ٹھ لیکھِو۔ انشاءاللہ اللہ تعالیٰ۔